آز بناوو أسۍ عیٖد سپیشل گۄشتاب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ کشمیٖری کچنس منٛز بناوو أسۍ آز چِکنٕکۍ گۄشتاب۔ یِم گۄشتاب چھِ بڑٕ سپیشل بنان۔ اَمہِ باپتھ چھُ مےٚ نیُمُت کۄکر سیٖن تہٕ اَتھ کَڑٕ بہٕ گۄڈٕنٮ۪تھ مَژھ۔ أڈجہِ چھِ پوٗرٕ پٲٹھۍ اَتھ مَژھِ نٮ۪بر کَڑنہِ۔ وۄنۍ گوٚو اَکُے کۄکر سیٖن نہٕ کینٛہہ، بلکہِ زٕ کۄکر سیٖن چھِ مےٚ نِمٕتۍ۔ گۄڈٕنٮ۪تھ کٔڑ مےٚ أکِس مَژھ تہٕ وۄنۍ کَڑو دوٚیمِس کۄکر سیٖنَس تہِ مَژھ۔ تُہۍ چھِو وٕچھان، اَتھ چھِ یِم چرٕب ہی آسان تھوڑا، یِم رَگہٕ ہِش چھِ آسان، یِم چھِ اَتھ تہِ آسان تھوٚد تُلنہِ، یِتھ کٔنۍ أسۍ کَٹہٕ مازَس چھِ تُلان۔ وۄنۍ گوٚو یَتھ چھِ یِوان گۄڈَے تھوٚد تُلنہٕ، اگر کُنہِ جایہِ چربہٕ رَژھ وربہٕ رَژھ یہِ رَگ ہِش آسہِ، یہِ تُلوس تھوٚد تہٕ یہِ کَروس ییٚتھی صاف۔ اَمہِ پَتہٕ کَروس لۄکٕٹۍ لۄکٕٹۍ پیٖس، تاکہِ دَگنَس منٛز گژھِ اَتھ جلدی پَہنَتھ۔ اگر نہٕ تۄہہِ نِش نٲمۍ آسہِ موٗجوٗد یا تۄہہِ ٹایم آسہِ نہٕ کینٛہہ، تُہۍ ٲسِو یَژھان أسۍ گٔژھۍ جلدی بَناوٕنۍ یِم رِستہٕ یا گۄشتابہٕ، اَتھ چھُنہٕ زیادٕ ٹایم لَگان۔ وۄنۍ گوٚو، تُہۍ بَنٲیتو مِکسَرَس منٛز، مِکسَرَس منٛز تہِ چھِ اَصٕل پٲٹھۍ یہِ مَژھِ ہن تیار یِوان کرنہٕ، تٔتھی چھِس یِوان مصالہٕ تہِ رَلاونہٕ۔ وۄنۍ ترٛٲو مےٚ نیامہِ منٛز یہِ مَژھِ ہن تہٕ بہٕ دَگَن یہِ بالکل آرام سان۔ نیامہِ منٛز مَژھ دَگنَس چھُ مےٚ بَڑٕ مَزٕ یِوان، وۄنۍ گوٚو فُرصت گژھٮ۪م آسٕنۍ۔ تۄہہِ منٛز آسہِ واریاہو وٕچھمُت زِ پٔتمِس ویٖڈیوَس منٛز کٔر مےٚ تۄہہِ سۭتۍ رِستَن ہٕنٛز ریسِپی شِیر۔ یِمَن تام سُہ ویٖڈیو وٲژ تہٕ یِمو سُہ ویٖڈیو وٕچھ، تِمو دیُت تَتھ جان فیٖڈ بیک تہٕ تَمہِ باپَتھ چھَس بہٕ تۄہہِ سارنٕے ہُنٛد تہہِ دِل شُکریہ ادا کران۔ تۄہہِ چھِ میٛانہِ ریسِپی پَسنٛد یِوان تہٕ کومٮ۪نٛٹ لیکھِتھ تہٕ لایِک کٔرِتھ چھُو تُہۍ ذایقہ کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ دَگنَس دورانٕے کوٚر مےٚ یَتھ مَژھِ ییٚتٮ۪تھ اَکھ نوٗن ایڈ تہٕ بیٚیہِ کوٚرمَس بٕڈٕ ٲلہٕ دانہٕ تہٕ اَمہِ علاوٕ ترٛاوو اَتھ اَتٮ۪ن کٲرِتھ تھٔنۍ یا کٲرِتھ گٮ۪و، بہتر چھُ گژھان زیادٕ تھٔنی۔ تہٕ بہٕ چھَس تھٔنۍ ترٛاوان اکثر و بیشتر ییٚلہِ بہٕ رِستہٕ بَناوٕ یِتھ کٔنۍ، کۄکَر رِستہٕ یا کۄکَر گۄشتابہٕ، بہٕ چھَس یِمَن تھٔنۍ ترٛاوان۔ تہٕ وٕنکٮ۪ن چھَس بہٕ گۄشتاب بَناوان تہٕ رِستہٕ ٲسۍ مےٚ پٔتمِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ شِیر کٔرمٕتۍ۔ ییٚتٮ۪ن چھِ مےٚ پَنٕنٮ۪ن تِمَن وِورَن مسیج دِنۍ، یِمو اَسہِ برٛیسوارِ تامَتھ آرڈر ٲسۍ دِتمٕتۍ آنچار باپَتھ یا نِشاستہٕ باپَتھ۔ تِمو منٛزٕ اگر زَن خۄدا نخواستہ وٕنیُک تام کٲنٛسہِ ووتمُت آسہِ نہٕ، سُہ کٔرۍتَن سٲنِس واٹس ایپ نمبرَس پٮ۪ٹھ اَسہِ مسیج، یُس واٹس ایپ نمبر اَسہِ راتھ چھُ دیُتمُت ریٖلہِ ہِنٛدِس سِکریٖنَس پٮ۪ٹھ۔ چوٗنٛکہِ آرڈر ٲسۍ واریاہ، ایٹ اے ٹایم ٲسۍ واریاہ نفر پونٛسہٕ ترٛاوان تہٕ اَسہِ کِتھ کٔنۍ لَگہِ ہا پَتہ کٔمۍ ترٛٲے پونٛسہٕ تہٕ کٔمۍ ترٛٲے نہٕ، اگر نَے تُہۍ اَسہِ سۭتۍ سِکریٖن شاٹ شِیر کٔرِہو، تِکیٛازِ فیس بُک اٮ۪کاوُنٛٹ چھُ آسان اَکہِ ناوٕ، بینک اٮ۪کاوُنٛٹ چھُ آسان دوٚیمہِ ناوٕ۔ اس لیے ییٚمِس تہِ آنچار آسہِ آرڈر کَرُن، سُہ کَرِ آنچار باپَتھ پیمٮ۪نٛٹ یا نِشاستہٕ باپَتھ، تٔمِس پَزِ سِکریٖن شاٹ ضروٗر شِیر کَرُن۔ آز چھُ اَسہِ واٹس ایپ نمبر تہِ دیُتمُت، تہٕ واٹس ایپ نمبرَس پٮ۪ٹھ ہیٚکِو تُہۍ پَنُن سِکریٖن شاٹ تہِ شِیر کٔرِتھ اَسہِ سۭتۍ۔ وۄنۍ چھِ مےٚ تۄہہِ سۭتۍ بیٚیہِ کینٛہہ کَتھٕ شِیر کَرنہِ۔ وۄنۍ گوٚو گۄڈٕ کَرو ریسِپی مُتعلِق کَتھ۔ یَپٲرۍ چھِو تُہۍ وٕچھان، مَژھ گٔیہِ تیار تہٕ وۄنۍ چھِ مےٚ اَتھ وَٹٕنۍ گۄشتابہٕ۔ وٕچھتو گۄشتاب کَمہِ طریٖقہٕ چھِ اَتھ وَٹٕنۍ، اَمے طریٖقہٕ چھِ یِوان رِستہٕ تہِ بَناونہٕ۔ وۄنۍ گوٚو گۄشتاب چھِ آسان بوٚڑ پَہَن بَناوُن، اَمہِ باپَتھ چھِ آسان بوٚڑ پَہَن مَژھِ دۄگُل تُلُن، یہِ چھُنہٕ اَکھ اَتھَس واتٲنی۔ وۄنۍ گوٚو یہِ چھُنہٕ اَتھَس منٛز آسان بنٛد کَرُن کینٛہہ، یہِ چھِ اَتھَس منٛز آسان لوٗز ترٛاوُن، پَتہٕ چھِ اَمی طریٖقہٕ آسان یہِ گۄشتاب بَناوُن۔ یہِ گۄشتاب ترٛاوَن بہٕ یَتھ آبَس منٛز تہٕ یِتھَے کٔنۍ بَناوٕ بہٕ باقٕے گۄشتاب تہِ۔ تُہۍ بوٗزتو مٔزیٖد میٛٲنۍ کَتھ، بہٕ کیٛاہ چھَس یَژھان وَنُن۔ کٔمۍ تام أکۍ وِورَن ٲسۍ اَسہِ اَکہِ دۄہ 200 رۄپیہِ ترٛٲومٕتۍ، تٔمۍ اوس نہٕ سِکریٖن شاٹ سوٗزمُت کینٛہہ۔ ہو سکتا ہے تٔمۍ سوٗزا پَتہٕ نہ سوٗزا، اَسہِ چھُ تھوڑا شک تَتھ پٮ۪ٹھ۔ تُہٕنٛدۍ پونٛسہٕ چھِ اَسہِ نِش اَمانت آسان، تۄہہِ گژھِ پَنُن حق واتُن، یُس تہِ چیٖز تۄہہِ آرڈر آسہِ کوٚرمُت، سُہ گژھِ تۄہہِ واتُن۔ مےٚ چھِ دِلَس روزان اطمینان تہٕ بہٕ چھَس خۄش گژھان۔ تہٕ یِہوٚے شک دوٗر کرنہٕ موٗجوٗب چھَس بہٕ وَنان، اگر نَے کٲنٛسہِ وٕنیُک تام ووتمُت آسہِ پارسل، سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ واٹس ایپ نمبرَس پٮ۪ٹھ، یُس اَسہِ فیس بُکَس پٮ۪ٹھ چھُ راتھ ریٖلہِ ہِنٛدِس سِکریٖنَس پٮ۪ٹھ دیُتمُت تہٕ یوٗٹیوٗبَس پٮ۪ٹھ چھِ آز صُبحٲے اَسہِ سُہ ریٖل کھٲجمٕژ تہٕ تَمہِ کِس سِکریٖنَس پٮ۪ٹھ تہِ چھُ سُہ واٹس ایپ نمبر دِتھ۔ یَپٲرۍ کِنۍ مۄکلٲے مےٚ گۄشتاب تہِ بَنٲیِتھ۔ ماشاء اللہ، ماشاء اللہ، گۄشتاب تہِ کِتھۍ سپیشل بَنے۔ وۄنۍ دِمو یِمَن گۄشتابَن گرٛکھ أتھی دیٖگچَس منٛز۔ یِم لاگوکھ گیسَس پٮ۪ٹھ یا اِنڈَکشَن کُکرَس پٮ۪ٹھ۔ تہٕ ییٖتِس کالَس اَتھ وۄنۍ گرٛکھ لَگہِ، تیٖتِس کالَس چھِ مےٚ مٔزیٖد تیٲری کَرٕنۍ۔ یَپٲرۍ کِنۍ چھُ مےٚ نیُمُت اَکھ گَنٛڈٕ، یہِ چھُ مےٚ لۄکُٹ لۄکُٹ کتراوُن۔ ییٚتٮ۪ن چھَس بہٕ وَنان تِمَن وِورَن، یِم وَنان چھِ کیش آن ڈیٚلؤری کَرو أسۍ، اَسہِ چھِنہٕ سُہ کوٚمِٹمٮ۪نٛٹ تھوٚومُت کینٛہہ کَمپٔنی سۭتۍ، اس لیے چھِ أسۍ ایڈوانس پیمٮ۪نٛٹ رَٹان تہٕ تُہُنٛد امانت چھِ تۄہہِ تانۍ وقتَس پٮ۪ٹھ واتناوان۔ گَنٛڈٕ تھٲے مےٚ کترٲیِتھ تہٕ یَپٲرۍ چھِ گۄشتابَن گرٛکھ آمٕژ تہٕ وۄنۍ چھِ یِم گۄشتاب اَمہِ رَسہٕ منٛزٕ ہیوٚر کھالٕنۍ۔ یہِ رَس ہن ترٛاوو پٔتِس یِمَن۔ وۄنۍ گوٚو یہِ رَس ہن چھِ چھانٕنۍ، پَتہٕ ترٛاوو یہِ رَس ہن یِمَن بیٚیہِ تیار کَرنہٕ وِزِ۔ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ گۄڈٕ زامُت دۄد کَرُن تیار تہٕ زامُت دۄدَس چھِ مےٚ آمَن کَڑٕنۍ۔ تہٕ یَتھ دیٖگچَس منٛز ترٛوو مےٚ زامُت دۄد بسم اللہ کٔرِتھ تہٕ اَتھ کَڑون آمَن۔ چوٗنٛکہِ مےٚ ترٛوو ژھٔرسٕے دیٖگچَس منٛز زامُت دۄد، یِتھ کٔنۍ تہِ چھِ أسۍ آمَن کَڑان دۄدَس۔ یا تہِ چھِ گۄڈٕ تیٖل کَران گرم تہٕ تیٖلَس پٮ۪ٹھ چھِ دۄد ترٛاوان، زامُت دۄد۔ مطلب، تِتھ کٔنۍ تہِ چھُ یِوان اَتھ دۄدَس آمَن کَڑنہٕ، یِتھ کٔنۍ تۄہہِ خۄش گژھِ تِتھ کٔنۍ۔ وۄنۍ گوٚو، اگر تۄہہِ باسہِ دۄد پھَٹہِ، تیٚلہِ گژھِ اَتھ دۄدَس دیٖگچَس منٛز ترٛاونہٕ برونٛٹھٕے گۄڈٕ اَکھ ٹھوٗل رَلاوُن۔ تَمہِ سۭتۍ چھُنہٕ أتی دۄد پھَٹان کینٛہہ۔ یَپٲرۍ کِنۍ ترٛٲو مےٚ اَتھ دۄدَس منٛز دالچیٖن تہٕ بیٚیہِ سَبٕز ٲلہٕ۔ یہِ چھُ مےٚ وٕنکیٚن لوگمُت اِنڈَکشَن کُکرَس پٮ۪ٹھ۔ بہٕ چھَس اَتھ آمَن کَڑان تہٕ اَتہِ چھُنہٕ باسٲنی زَن چھُ پٔتھرٕ کَنی دیٖگچہِ۔ تہٕ چلو وۄنۍ، اَتھ کھالہٕ بہٕ اَصٕل پٲٹھۍ گرٛٮ۪کھ، یہِ دۄد گژھِ مَٹُن، تیٖتِس کالَس چھِ اَتھ کھَلَن کھَلَن تھاوٕنۍ جٲری۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ شونٛٹھ پوڈَر، دانہِ وَل پوڈَر تہٕ بٲدیان پوڈَر۔ اَمہِ علاوٕ ترٛوو مےٚ اَتھ مَرژٕ پوڈَر تہِ۔ وۄنۍ گوٚو، آزکَل چھِنہٕ وازٕ ترٛاوان یَکھنہِ منٛز مَرٕژ کینٛہہ، تِم چھِ وَنان اَمہِ سۭتۍ چھِ یَکھٕنۍ گژھان کرٛہِنۍ۔ تہٕ وۄنۍ چھِ یہِ آپشنَل۔ وۄنۍ گوٚو، یَکھنہِ منٛز چھِ اَمہِ مَرژٕچ واریاہ اہمیت، اَمہِ سۭتۍ چھُنہٕ ہوٚٹ تہِ لَگان کِہیٖنۍ، ییٚلہِ یَکھنہِ آسہِ نا مَرٕژ ترٛٲوِتھ۔ یہِ چھِ صحت خٲطرٕ مَرٕژ واریاہ ٹھیٖک تہِ۔ تہٕ اَمہِ پَتہٕ یُتھُے یہِ دۄد مَٹیو تہٕ مےٚ أنۍ بسم اللہ کٔرِتھ یِم گۄشتابہٕ، تہٕ یِم گۄشتابہٕ ترٛٲے مےٚ أتھۍ زامُت دۄدَس منٛز۔ وۄنۍ دِمو اَتھ کھَلَن کھَلَن۔ تُہۍ وٕچھتو، أتھی چھِ باسان زَن چھِ گۄشتابہٕ تیار گٔمٕتۍ۔ تۄہہِ تہِ آسَن آبہٕ گٔلۍ یِوان تہٕ مےٚ تہِ چھِ وٕنکیٚن آبہٕ گٔلۍ یِوان۔ تہٕ اِنشاء اللہ رحمان اِفتِیارَن کھٮ۪مو، عیٖذ دۄہ تہِ کھٮ۪مو وارٕ کارٕ۔ وۄنۍ وٕچھتو تُہۍ، یُس اَتھ یہِ رَس ہن ٲس درٛامٕژ، یہِ چھون مےٚ تہٕ چھٲنِتھ ترٛٲو مےٚ یہِ رَس ہن یِمَن گۄشتابَن تہٕ اَتھ دِمو کھَلَن۔ سۭتی ترٛاووکھ اَتنٕے نوٗن تہِ۔ اَمہِ پَتہٕ دِمو یِمَن گۄشتابَن پاکہٕ ہن۔ یِمَن گژھِ پاکہٕ ہن لَگٕنۍ اَصٕل، تاکہِ یِم گژھن أنٛدرٕ نیٚبرٕ اَصٕل پٲٹھۍ تیار۔ اَمہِ پَتہٕ ییٚلہِ یِمَن گۄشتابَن گرٛٮ۪کھ کھٔژ تہٕ گرٛٮ۪کہِ پٮ۪ٹھ ترٛوو مےٚ یِمَن یہِ گَنٛڈٕ اَکھ نیُک نیُک کٔرِتھ، یُس مےٚ تیار اوس تھوٚومُت کٔرِتھ۔ رِستَن تہِ چھُ گرٛٮ۪کہِ پٮ۪ٹھ آسان ترٛاوُن نیوٗل گَنٛڈٕ تہٕ گۄشتابَن تہِ چھُ آسان گرٛٮ۪کہِ پٮ۪ٹھ ترٛاوُن نیوٗل گَنٛڈٕ۔ اَمہِ سۭتۍ چھِ اَکھ الگٕے لُطُف گژھان گۄشتابَن تہِ تہٕ رِستَن تہِ۔ وۄنۍ وٕچھتو تُہۍ، ٲخرَس پٮ۪ٹھ کٔر مےٚ یَتھ تیٖلہٕ ہن ایڈ تہٕ یہِ تیٖلہٕ ہن ترٛاونہٕ پَتہٕ چھِ وٕنہِ یِمَن گرٛٮ۪کھ گرٛٮ۪کھ دِنۍ کینٛہَن مِنٹَن۔ تہٕ اَمہِ پَتہٕ یُتھُے گۄشتاب گٔے تیار، ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ گۄشتاب کِتھ سپیشَل بَنے۔ تُہۍ تہِ کٔرۍزیو عیٖذ پٮ۪ٹھ یہِ ریسِپی ٹرٛاے تہٕ پَنُن فیٖڈبیک دیٖزیو۔ وۄنۍ اگر تۄہہِ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقَس کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ وۄنۍ اگر نہٕ سٲنۍ یوٗٹیوٗب چَنَل چھِ تۄہہِ وٕنیُک تام سَبسکرٛایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب تہٕ پیج کٔرۍزیو فالو، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تام بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔